یِم پانٛژھ زَن یِمن سۭتۍ نہٕ اِنسان غلطی سان تہِ گوٚژھ رِشتہٕ جوڑُن کِہیٖنۍ، یِم پانٛژھ زَن یِمن سۭتۍ نہٕ اِنسان غلطی سان تہِ خانٛدر گوٚژھ کَرُن کِہیٖنۍ، تِکیازِ یِم پانٛژھ زَن یِم زَن تُہنٛدِس گَرَس کَرَن تباہ و برباد، یِم پانٛژھ زَن یِم زَن زِندگی منٛز زٕہٕنۍ تہِ ہٮ۪کَن نہٕ پَنُن گَرٕ بَنٲوِتھ۔ اگر تُہۍ یَژھان چھُو پَنٕنۍ زِندگی بَچاوٕنۍ، یِمَن پانٛژَن زَنٮ۪ن نِش دوٗر روزُن۔ نمبر پٲنٛژِم پویِنٛٹ چھُ تُہٕنٛدِ خٲطرٕ واریاہ زیادٕ ضروٗری، ویٖڈیو وٕچھ زیو اینڈَس تانٮ۪تھ، تِکیٛازِ تُہۍ بٔچِو یِمَن پانٛژَن زَنٮ۪ن نِش یِم زَن اِنسانَس برباد چھِ کَران۔ چلو دوستو، آز ویٖڈیو کَرو أسۍ وٕنۍ سِٹاٹ۔ نمبر اَکھ، لالچہِ زٔنۍ۔ لالچہِ زٔنۍ چھِ خٲلی پنٛنہِ مطلب موٗجوٗب کٲنٛسہِ سۭتۍ رِشتہٕ جوڑان۔ لالچہِ زَنہِ ہِنٛز زبان چھِ واریاہ زیادٕ مٔدٕر آسان، ییٚمہِ ساتہٕ تُہُنٛد ٹایم صحیح سان چَلان تَتھ چھُ باسان کہِ یہِ چھِ اَسہِ سۭتۍ آسان۔ البتہ ییٚمہِ ساتہٕ تُہُنٛد غلط ٹایم چھُ، یعنی کہِ بُرٕ وقت چھُ وَن، بُرٕ وقتَس منٛز چھُ تُہۍ أتی ترٛاوان، یہِ چھِ بیٚیِس سۭتۍ رِشتہٕ پَنُن جوڑان۔ تِکیٛازِ ییٖتِس کالَس تُہۍ أمۍ سٕنٛز ضروٗریات پوٗرٕ چھُو کَران، أمِس خٲطرٕ چیٖز چھُ اَنان یا أمِس پونٛسہٕ چھِ دِوان، تِیٖتِس کالَس چھُ تُہۍ لالچہِ زٔنۍ سۭتۍ آسان، تِکیٛازِ أمۍ سٕنٛز زبان چھِ واریاہ زیادٕ مٔدٕر آسان۔ ییٚمہِ ساتہٕ تُہُنٛد بُرٕ وقت سٹاٹ چھِ گژھان، تَمہِ ساتہٕ چھِ وۄتھان، یہِ چھِ بیٚیِس سۭتۍ رِشتہٕ جوڑان۔ اِسلیے یُس زَن لالچہِ زَن چھِ آسان، أمِس نِش گوٚژھ اِنسان ہر ہمیشہِ دوٗر روزُن، أمِس نِش گوٚژھ اِنسان ہر ہمیشہِ بَچُن۔ نمبر زٕ، بد کِردار زٔنۍ۔ سۄ زٔنۍ ییٚمہِ زَن غٲر مردَن سۭتۍ آسہِ تھوٚمُت ناجٲیِز رِشتہٕ اور أمِس زَنہِ ہِنٛز فِطرت چھِ یہِ چیٖز آسان، یہِ چھِ کٲنٛسہِ ہر کٲنٛسہِ مردَس سۭتۍ کَتھ کَران اور أمۍ سٕنٛدِس دِلَس منٛز چھِ ہر کٲنٛسہِ مردٕ سٕنٛدِ خٲطرٕ پیار آسان۔ ییٚمِس زَن ہر کٲنٛسہِ مردٕ سٕنٛدِ خٲطرٕ پیار آسہِ، محبت آسہِ دِلَس منٛز، میٛانہِ حِساب چھَنہٕ سۄ زٔنۍ خانٛدرَس لایق آسان بِلکُل تہِ کِہیٖنۍ۔ اور نمبر ترٛےٚ، نافرمان زٔنۍ۔ یِم زَن پنٛنِس مٲلِس ماجہِ نافرمٲنی آسہِ کٔرمٕژ، یُس نہٕ پنٛنِس مٲلِس ماجہِ قدٕر آسہِ بِلکُل تہِ کَران کِہیٖنۍ، تِکیٛازِ مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ رِشتہٕ چھِنہٕ دُنیاہَس منٛز بِلکُل تہِ کِہیٖنۍ۔ ییٚلہِ نہٕ أمۍ پنٛنِس مٲلِس ماجہِ قدٕر کٔرِ کِہیٖنۍ، تُہۍ ؤنۍتو مےٚ پانَے کہِ تُہٕنٛدِس مٲلِس ماجہِ کُس قدٕر کَرِ، تِکیٛازِ مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ رِشتہٕ چھِنہٕ دُنیاہَس منٛز آسان بِلکُل تہِ کِہیٖنۍ۔ یِژھ زَنہِ پٮ۪ٹھ چھُ میٛانہِ حِساب یِژھ زَنہِ نِش گوٚژھ اِنسان دوٗرٕے روزُن، یُس زَن پنٛنِس مٲلِس ماجہِ کَرِ بے قدری۔ أتی گوٚژھ سونٛچُن اِنسان، ییٚلہِ پنٛنِس مٲلِس ماجہِ بے قدری کٔر، ییٚلہِ یِم زَن رٔچھ، یِم زَن ییٖژاہ بٔڑ کٔر، ییٚلہِ نہٕ أہٕنٛز گٔے کِہیٖنۍ، میٛٲنِس مٲلِس ماجہِ ہِنٛز کیٛاہ گٔے اور میٛٲنۍ کیٛاہ گٔے۔ اور نمبر ژور، سُہ زٔنۍ یُس زَن بازرو مٔنٛزۍ آسہِ نیران بے پردٕ، یعنی کہِ یُس زَن پردٕ نہٕ آسہِ بِلکُل تہِ کَران کِہیٖنۍ، یُس زَن یَتھ وقتَس منٛز، یَتھ ماڈٲرٕن زَمانَس منٛز پَنُن رہن سہن چینٛج کَرِ، پَنٕنۍ پَلو چینٛج کَرِ، تِکیٛازِ أمِس چھُ اللہ تعالیٰ بِلکُل ناراض گژھان۔ ییٚلہِ أمِس اللہ تعالیٰ بِلکُل ناراض گٔے، تُہۍ ؤنۍتو مےٚ پانَے، ییٚمِس کورِ زَن اللہ تعالیٰ ناراض آسہِ، تِژھ کورِ کیٛاہ چھُو کَرُن تۄہہِ؟ اور نمبر پانٛژھ، یُس زَن پنٛنِس پانَس پٮ۪ٹھ گُمنٛڈ آسہِ تھاوان، سُہ زٔنۍ یُس زَن پنٛنِس پانَس پٮ۪ٹھ گُمنٛڈ آسہِ تھاوان، ایٹِٹیوٗڈ آسہِ تھاوان، ایٖگو آسہِ تھاوان کہِ بٕے چھَس، بیٚیہِ چھَنہٕ کٕہٕنۍ، تِکیٛازِ أمۍ سٕنٛز زبانہِ پٮ۪ٹھ چھُ ہر وِزِ آسان میٛانہِ ہُنٛد، بٕے چھَس، بیٚیہِ چھُنہٕ میٛانہِ وغٲر کٕہٕنۍ۔ یِژھ زَنہِ نِش گوٚژھ ہر ہمیشہِ دوٗر روزُن، یِژھ زَنہِ نِش گوٚژھ ہر ہمیشہِ بَچُن، تِکیٛازِ ساروی کھۄتہٕ یُس زَن پٲنٛژِم پویِنٛٹ چھُ، یہِ چھُ تَہنٛدِ خٲطرٕ واریاہ زیادٕ ضروٗری، یِہوٚے کہِ یُس سُہ کوٚر، یُس زَن پنٛنِس پانَس پٮ۪ٹھ گُمنٛڈ تھایہِ، یُس زَن سَمجھِ کہِ بہٕ چھُس ییٚمہِ دُنیا نِش الگ، یِژھ زَنہِ نِش گوٚژھ اِنسان ہر ہمیشہِ دوٗر روزُن۔ اور آزُک ویٖڈیو کیُتھ باسیو تۄہہِ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ؤنۍزیو مےٚ ضروٗر۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر اور ہر کٲنٛسہِ بٲیِس تام واتنٲوزیو یہِ اِنفارمیشَن۔ اور اگر تُہۍ میون پیج وٕنہِ فالو چھُو کَرنَے، تیٚلہِ کٔرۍزیو بٲے سُنٛد پیج فالو۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ چھُو وٕچھان، تیٚلہِ کٔرۍزیو سَبسکرایب۔ چلو دوستو، دِیِو وٕنۍ پنٛنِس بٲیِس اِجازت، مےٚ لوٚگ کُنہِ نٮ۪کٕسٹ ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو سٲلِم پَنُن خیال۔ اللہ حافِظ۔